وٕچھِو حظ جناب عالی، ہیوی کوانٹِٹی منٛز چھُ مال۔ بلک کوانٹِٹی منٛز کرنوو اَسہِ رِسٹاک بیٚیہِ اَکہِ لَٹہِ۔ وٕچھِو حظ یورٕ۔ السلام علیکم ویورز، تۄہہِ چھُ خٲر مقدم بخشی سٹور کِس پیجس پٮ۪ٹھ۔ راتھ اَسہِ یُس اوترٕ ویٖڈیو دِژے، تَتھ روٗد اَسہِ واریاہ اَصٕل ریسپانس۔ تُہۍ کٔرِو کیمرا مین فوکس، وٕچھ حظ۔ اَسہِ چھِ جناب عالی ییٚکیٛاہ وٕنہِ تہِ کالز یِوان۔ یَتھ ویٖڈیو گوٚو اَسہِ واریاہ زیادٕ وایرل، تقریٖباً گٔے 2.5 لَچھ ویوز یَتھ منٛز۔ ییٚمہِ پٮ۪ٹھ چھِ وٕچھ حظ آرڈر کۭتیٛاہ چھِ اَسہِ یِوان۔ وٕچھ حظ، یہِ چھُ اَسہِ آرڈر وٕنکیٚس یِوان کنٹِنیو بٕلاورَن۔ اَسہِ ٲسۍ 50 پیٖس ٹوٹل، تِم مۄکلے جناب عالی اَسہِ سورُے۔ اَسہِ چھُنہٕ اَکھ پیٖس تہِ تَمہِ منٛز بچومُت۔ مگر وۄنۍ ما گژھن میٲنۍ ویورز ناراض، بہٕ واتناو ہر کٲنٛسہِ بٕلاوَر۔ اَسہِ چھِ ییٚکیٛاہ گُدام منٛز وٕنکیٚس تقریٖباً آسان اَسہِ 1000 پٕلس پیٖسز چھِ اَسہِ وٕنکیٚس جناب عالی ایویلیبل۔ تہٕ أسۍ چھِ وٕنکیٚس ڈِلؤری کران۔ یہِ چھِ مےٚ کاٹن یَتھ منٛز گٔنڈِتھ، یَتھ چھِ ہر کٲنٛسہِ ہُنٛد ایڈریس لیکھِتھ یُس اَسہِ ڈِلؤری کرٕنۍ چھِ۔ وٕچھ حظ، یہِ کرو أسۍ اوپن۔ سٹاک چھُ اَسہِ ووتمُت وٕنکیٚس ہیوٗج کوانٹِٹی منٛز۔ بامبرُن چھَنہٕ ضوٚرَتھ کِہیٖنۍ، پینِک ما گٔژھِو۔ بٕلاوَر واتان ہر کٲنٛسہِ نِش، ہر کٲنٛسہِ اَتہِ آسہِ آن لاین وٕنکیٚس فون یِوان۔ أسۍ واتناوو ہر کٲنٛسہِ جناب عالی مال۔ خدمت خلق چھِ وٕنکیٚس چلان کٲفی۔ السلام علیکم۔ وعلیکم السلام ورحمۃ اللہ۔ اہن حظ، شُکر الحمدللہ۔ آ، بِلکُل سر۔ تُہۍ کَتہِ پٮ۪ٹھ چھِو؟ چھانہٕ پورِ پٮ۪ٹھ۔ تۄہہِ چھو بُکِنگ کٔرمٕژ؟ ٹھیٖک۔ آ، تۄہہِ چھو پیمنٹ ترٛٲومٕژ کینٛہہ؟ لیکھِو فون نمبر سر۔ 7006۔ اکھ سیکنڈ۔ تۄہہِ تہِ چھُس بہٕ وَنان، یَتھ نمبرَس پٮ۪ٹھ کٔرِو تُہۍ بُکِنگ، یُس بہٕ نمبر ییٚمِس فونَس پٮ۪ٹھ وَنہٕ، 7006282123۔ آ، أمِس نفرَس کٔرِو تُہۍ کال، تُہۍ تھٲیِو پَنُن بُکِنگ کٔرِتھ، مِنِمم ایماوُنٛٹ تھٲیِو 50 ٹُو 100 رۄپیہِ ترٛٲیِتھ تہٕ اِنشاء اللہ ژیر تام واتناوو أسۍ گرٕ یہِ۔ اوکے سر، السلام علیکم۔ کالز چھِ یِوان جناب عالی وٕنکیٚس، وٕچھ حظ، ہیوٗج کوانٹِٹی منٛز چھِ اَسہِ یِوان جناب عالی کالز۔ اَسہِ کوٚر تۄہہِ خٲطرٕ سٹاک، اَسہِ اوٚن بیٚیہِ رِسٹاک کوٚر اَسہِ مال۔ یِم چھِ وٕنکیٚس یَتھ منٛز کَمٕے پیٖس، گُدامَس منٛز چھِ اَسہِ وٕنکیٚس 1000 کیٛاہ، تقریٖباً آسان اَسہِ 1500 پیٖسز ایویلیبل۔ أسۍ واتناوو ہر کٲنٛسہِ جناب عالی۔ وٕچھ حظ، یہِ چھُ اَسہِ نِش سٹاک وٕنکیٚس بھرپوٗر ایویلیبل۔ تہٕ تُہۍ مہ گٔژھِو پینِک، تۄہہِ چھُو اَسہِ نمبر، تُہۍ لیکھِو 7006282123۔ اَتھ نمبرَس کٔرِو کال، بُکِنگ تھٲیِو تُہۍ کٔرِتھ۔ سرینگر روزِ فرٛی ڈِلؤری، وِدِن سرینگر 7 ٹُو 8 کِلوٗمیٖٹر أسۍ کَرو جناب عالی فرٛی ڈِلؤری۔ تہٕ اَندر مےٚ سۭتۍ بہٕ ہاوو تۄہہِ اَسہِ کوٗتاہ سٹاک چھُ جناب عالی آرڈر آمُت۔ اَسہِ چھُ جناب عالی ڈِلؤری خٲطرٕ ییٚکیٛاہ سٹاک ریڈی تھوٚومُت ییٚتٮ۪نَس۔ اَسہِ چھُ ییٚتہِ تہِ جناب مال، تِژھ کَتھ چھَنہٕ کینٛہہ، مال چھُ جناب عالی دُنیہُک۔ ییٚکیٛاہ اَسہِ آے جناب عالی کال تہِ۔ صبر۔ آ، السلام علیکم۔ وعلیکم السلام۔ اہن حظ، دُعاے خیر۔ ہاں، تُہۍ کٔرِو 2 مِنٹ ہولڈ یِتھَے پٲٹھۍ۔ تہٕ وٕچھ حظ، ہٲیِو تُہۍ کیمرا مین یُکُن۔ وٕچھ حظ، یہِ چھُ سورُے آرڈر بُک۔ یہِ چھُ جناب عالی، تَلہٕ حظ یُکُن ہٲیِو تُہۍ۔ وٕچھ حظ، یہِ چھُ کِشتواڑا یہِ لاٹ جناب عالی۔ وٕچھ حظ، تبسم رسول، یہِ چھُ سورُے آرڈر جناب عالی ییٚتٮ۪ن بُک۔ وٕچھ حظ، یِمن پٮ۪ٹھ چھِ جناب عالی ناو، تُہۍ کٔرِو فوکس، پٔکِو یُکُن۔ وٕچھ حظ، یہِ چھُ سورُے آرڈر بُک کٔرِتھ، وٕچھ حظ۔ یہِ چھُ سورُے بِلکُل یہِ آرڈر بُک کٔرِتھ۔ وٕچھ حظ، اَمہِ وَرٲے تہِ چھِ ییٚکیٛاہ جناب عالی مال ہاوو ژٕ۔ وٕچھ حظ بیٚیہِ مال۔ ییٚمہِ وَرٲے تہِ چھِ اَسہِ جناب عالی گُدامَس منٛز وٕنکیٚس پیٖس 10 تہٕ 1500۔ آرڈر چھِ جناب عالی ہیوی کوانٹِٹی منٛز یِوان۔ وٕچھ حظ، ییٚکیٛاہ چھِ جناب عالی۔ وٕچھ حظ جناب عالی، ہیوی کوانٹِٹی منٛز چھُ مال۔ بلک کوانٹِٹی منٛز کرنوو اَسہِ رِسٹاک بیٚیہِ اَکہِ لَٹہِ۔ وٕچھ حظ یورٕ۔ جلدی سے جلدی کٔرِو آرڈر پَنُن بُک، اِنشاءاللہ أسۍ ترٛاوناوو آز یا پگاہ تام واتہِ سورُے مال اِنشاءاللہ ڈِلِوَر۔ تہٕ وۄنۍ چھُ اَسہِ کَمٕے مال بَچومُت تہٕ تُہۍ کٔرِو آرڈر جلدی۔ نمبر چھِ 7006282123۔ أتھۍ نمبرَس کٔرِو کال، یہِ تھٲیِو تۄہہِ نمبر، یہِ آرڈر بُک کٔرِتھ، اِنشاءاللہ أسۍ ترٛاوناوو ژیر تام گرے۔ وٕچھِو جناب، یہِ چھِ اَسہِ جناب عالی راتھ پانَے ڈِلِوَر کٔرمٕتۍ یِم بٕلاوٲرٕز۔ وٕچھ حظ، أسۍ چھِ پانَے نیران جناب عالی فیٖلڈَس۔ أسۍ چھِ وٕنکیٚس پوٗرٕ خدمت خلق کرنہٕ خٲطرٕ تیار۔ راتہٕ پٮ۪ٹھ چھِ أسۍ کنٹِنیو، صُبحٲے چھُس بہٕ درٛامُت جناب عالی، برابر اوسُس بہٕ شامچٮ۪ن 9 تام بٕلاوَر کران ہر کٲنٛسہِ پانَے ڈِلِوَر۔ بیٚیہِ تہِ ٲسۍ اَسہِ کینٛہہ نفر سوٗزمٕتۍ الگ الگ جایَن، تہٕ بہٕ چھُس فیٖلڈَس نیران اِنشاءاللہ پانہٕ تہِ حظ۔ تہٕ تِکیٛازِ بیٚیہِ چھُس بہٕ واریاہ زیادٕ شُکُر گُزار یِمو سٲنۍ ویٖڈیو شِیر کٔرۍ۔ بہٕ چھُس واریاہ، واریاہ زیادٕ شُکُر گُزار تُہُنٛد۔ اَسہِ نِش آیہِ آرڈر واریاہ، ماجو بیٚنیو تہِ کٔر اَسہِ نِش واریاہ زیادٕ آرڈر۔ تہٕ اَسہِ حظ ہر کانٛہہ، ییٚمِس ماجہِ تہِ اَسہِ بٕلاوَر ڈِلِوَر کوٚر، تِمو کوٚر اَسہِ واریاہ زیادٕ دۄیہِ خٲر۔ تِمو ووٚن، تُہۍ چھِو یَتھ تۭرِ منٛز اَسہِ ڈِلِوَر کَران، بیٚیہِ چھَنہٕ اَسہِ رۄپَے ڈَبَل رٔٹمٕژ جناب عٲلی تِمَن چارجِزَن۔ 7 ٹُو 8 کِلوٗمیٖٹر ٲسۍ تھٲومٕژ اَسہِ ڈِلِؤری فرٛی، مگر اَسہِ گٔے ڈِلِوَر کَران کَران 15 ٹُو 18 کِلوٗمیٖٹر تام سرینگرَس اَندَر۔ تہٕ توٚپتہٕ تہِ رٔٹۍ نہٕ، اَسہِ ٲسۍ وَنان أڑۍ اورٕ، ہے، وۄنۍ رٔٹِو تُہۍ بیٚیہِ تہِ کینٛہہ ایٚکسٹرٛا۔ دوٚپمَس، نہ، اَسہِ یہِ پرٛامِس کوٚرمُت چھُ، أسۍ چھِ اِنشاء اللہ أتھۍ منٛز دِوان۔ وۄنۍ چھُس بہٕ رِکویسٹ کران، اگر تۄہہِ یہِ سٲنۍ محنت وٕنکیٚس باسان چھُ نہ، أسۍ چھِ کران کم زیادٕ محنت، ویٖڈیو کٔرِو زیادٕ سے زیادٕ شِیر، بیٚیہِ کٔرِو اَسہِ فالو۔ شُکریہ۔